گین سے یہ تک کا پروجیکٹ ورک۔ درج ذیل تصویروں کو ان کے ناموں کے ساتھ ملائیے۔ یعنی یِم زَن لفظ چھِ بۄن کِنۍ یا شکلہٕ چھِ بۄن کِنۍ، تِمن ہسا چھِ تِم رلاوُکھ تِہنٛدٮ۪ن ناوَن سۭتۍ۔ ییٚتٮ۪تھ چھُ اَسہِ بچے، بچے، یَتھ منٛز چھُ وٕچھُن اَسہِ بچے کَتٮ۪تھ چھُ۔ یہِ کیٛاہ کَتہِ چھُ بچے، چھُنہ؟ تیٚلہِ کَرو کٲم، أسۍ یہِ بچے اَنون أسۍ یَپٲرۍ، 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 یَپٲرۍ تہٕ رلاوون یَتھ سۭتۍ۔ چھا ٹھیٖک؟ یَکا۔ یَکا چھُ اَسہِ سُہ ٹانٛگٕکۍ پٲٹھۍ آسان، چھُنہ آسان؟ یہِ کیٛاہ کَتہِ چھُ؟ یَکا ییٚتٮ۪تھ چھا؟ یہِ رلاوُن أتھۍ سۭتۍ۔ گوٚو ٹھیٖک؟ گوٚو ییٚتٮ۪تھ یہِ رلاوُن۔ پَتہٕ چھُ غُبارہ، غُبارہ گوٚو پھُک بال۔ تہٕ یہِ پھۄکہٕ بال کَتہِ چھُ اَسہِ؟ أکہِ ییٚمہِ جایہِ چھا؟ فوارہ، فوارہ گوٚو، یعنی سُہ فوارٕ یَتھ وَنان چھِ أسۍ، سُہ کیٛاہ سا چھُ؟ أکہِ ییٚتٮ۪تھ چھا یِہوٚے؟ یِتھَے کٔنۍ چھِ قلم، قلم کَپٲرۍ رَلہِ اَسہِ؟ قلم نِمو أسۍ یَپٲرۍ کِنۍ تہٕ یہِ رَلاوون یَتھ سۭتۍ۔ چھا ٹھیٖک؟ کان، کَن کَتٮ۪تھ چھُ اَسہِ؟ کَن چھُ ییٚتٮ۪تھ، یہِ چھُ رَلاوُن یَتھ سۭتۍ۔ چھا ٹھیٖک؟ یِتھ کٔنۍ کَرو کٲم، اَنون یہِ کَن رٔٹِتھ تہٕ ترٛاوُن یَتھ کَنَس سۭتۍ۔ چھا ٹھیٖک؟ مۄکلیو نا دٔلیٖل اَتٮ۪تھ؟ اَمہِ پَتہٕ چھِ گاے۔ گاو وٕچھِنۍ چھِ اَسہِ کَتہِ چھِ۔ گاو چھِ یَتھ ییٚتٮ۪تھ اَسہِ، تہٕ یہِ گاے چھِ رَلاوُن اَسہِ أتھۍ سۭتۍ۔ کَر تہٕ کٲم، رَلاو تہٕ یہِ گاو یَتھ سۭتۍ۔ لٔڑکہٕ، لٔڑکہٕ کَتٮ۪تھ چھِ اَسہِ؟ لٔڑکہٕ چھِ یہِ کیٛاہ کَتہِ چھُنہ؟ یہِ لٔڑکہٕ تہِ اَنون رٔٹِتھ، ترٛاوُن یَتھ سۭتۍ۔ مچھلی، گاڈ، گاڈ کَتہِ چھِ؟ یہِ کیٛاہ، یہِ چھِ گاڈ اَسہِ، چھَنہ؟ یہِ گٔے مچھلی، تہٕ رَلاوو یہِ اَتھ سۭتۍ۔ یِتھَے کٔنۍ چھُ نل، نلکہٕ کَتٮ۪تھ چھُ؟ نلکہٕ چھُ یہِ کیٛاہ؟ یہِ رَلاوُن أتھۍ سۭتۍ، چھا ٹھیٖک؟ اَسہِ چھُ وَر وٕچھُن، وردی، وردی لاگان چھِ أسۍ، تہٕ سُہ کَتہِ چھُ؟ سُہ چھُ أکی ییٚتٮ۪تھ، چھا ٹھیٖک؟ ہاتھی، ہاتھی گوٚو ہوٚس، یہِ ہوٚس چھُ أکی کٔمۍ جایہِ، چھا؟ یہِ رَلاوُن أسۍ أتھۍ سۭتۍ، چھا ٹھیٖک؟ ہاں؟ تہٕ وٕچھتو، ییٚتٮ۪تھ اوس بچے، بیٚیہِ بُڑیے بچے، سُہ چھُ اَسہِ یہِ ییٚمہِ جایہِ بۄنہٕ کِنۍ۔ یِتھَے کٔنۍ چھُ یَکا، یہ کیف ہے یَکا، یَکا چھُ أکی یَتھ وَنان أسۍ۔ غُبارہ، غُبارہ گوٚو پھۄکہٕ بال، سُہ گوٚو أکی یہِ۔ فوارہ، فوارہ گوٚو یہِ، یَتھ وَنان چھِ فوارٕ أسۍ، سُہ کیٛاہ سا چھُ یہِ، چھا ٹھیٖک؟ قلم، قلم گوٚو قلمہٕ، ییٚمہِ سۭتۍ أسۍ لیکھان کَران، گوٚو یہِ، کاف لام میٖم۔ کان، کیف الف نوٗن، کان، تہٕ سُہ گوٚو أکی یہِ کَن یُس اَسہِ تہِ چھُ۔ گاے، گاے وَنان چھِ أسۍ گوٗ، سُہ چھُ أکی ییٚتٮ۪تھ۔ لڑکا، لڑکا چھُ أکی یہِ، چھا؟ لام ڈے کیف الف لڑکا، یہِ گوٚو أکی یہِ لڑکہٕ۔ مچھلی گٔے گاڈ، میٖم جیٖم دُچھِم ہے لام لۄکُٹ یے، مچھلی وَنو گاڈِ أسۍ، گوٚو گاڈ کیٛاہ؟ نل گوٚو نلکہٕ، سُہ گوٚو یہِ کیٛاہ کَتہِ؟ نوٗن لام نل، یعنی نلکہٕ ییٚتٮ۪تھ۔ وردی، واو رے دال لۄکُٹ یے وردی، سُہ کیٛاہ سا چھُ أکی یہِ وردی۔ ہاتھی، ہے الف تے دُچھِم ہے لۄکُٹ یے ہاتھی، سُہ گوٚو أکی یہِ ہاتھی۔ چھا ٹھیٖک؟ آز گوٚو یوٗتُے، اِنشاء اللہ الرحمن، اَمہِ پَتہٕ وٕچھو کیٛاہ آسہِ، سُہ تہِ ہاوو تۄہہِ أسۍ بشرطیکہِ زِندگی۔ شُکریہ۔